شفاء پران گژھ عذب البیان، عذب البیان۔ اللهم صل على محمد وآل محمد۔ جوش یِم سیٖنے۔ لب سردی زمان نِش امان، تِہنٛدِ محبتُک جوش دِیہِ۔ اللهم صل على محمد وآل محمد۔ مۄکلو مےٚ اکھ پارٹ۔ بس پوینٹ زٕ وَنہٕ بہٕ۔ مضموٗنہِ اصل خان چھِ، تُہۍ چھِو سٲری زانان۔ بہٕ دِمہٕ حوالے یوت بس، کَتھ چھِنہٕ تَوَے کَرٕنۍ ژھوٚٹ۔ مضموٗنہِ اصل خان قرآنس منٛز دۄن جاین اِشارٕ ہاوان۔ أکِس جایہِ چھُ سیوٚد تُلرِ پٮ۪ٹھ وحی گژھان، تہٕ بیٚکِس جایہِ چھُ ماچھِ کِس معاملس منٛز ذِکِر گژھان شانِ نزول۔ شانِ نزول کَتَس چھُ، یہِ وٕچھِو تُہۍ پانَے، تِکیٛازِ تُہۍ چھِو سٲری پڑھا لکھا، بیٚیہِ چھُو ماشاء اللہ، آز چھُ بہتریٖن موقعہٕ اَسہِ، أسۍ چھِ قرآن پران، آز ہیٚکِو تُہۍ تفسیٖر تہِ وٕچھِتھ۔ شانِ نزول چھِ سورہ تحریٖم، تہٕ تَمیُک شانِ نزول وٕچھِو تُہۍ۔ وۄنۍ وَنہٕ بہٕ تہٕ اَتھ لَگہِ ٹایم، یہِ ہنا تھوٚو مےٚ تۄہہِ پٮ۪ٹھ۔ نمبر 2، خۄداوندِ کریٖم چھُ وحی کران سیوٚد تُلرِ پٮ۪ٹھ، گژھ سا ییر اول کتس، چھتن پٮ۪ٹھ، بالن پٮ۪ٹھ، کُلٮ۪ن پٮ۪ٹھ، مگر سۭتی چھُس اکھ پیغام تہِ دِوان کہِ اے تُلرِ، یِنہٕ زانٛہہ، یعنی کہِ ییٚمہِ ساتہٕ ژٕ پککھ، یِتھ پٲٹھۍ دۄچھِ گۄنٛزٕر یۄس چھِ آسان، یہِ چھِ آسان ہمیشہِ نرم، یہِ چھِنہٕ ہیوٚر کھسان کِہیٖنۍ۔ دۄچھِ گۄنٛزرِ ہٕنٛدۍ پٲٹھۍ پٔکۍ زِ نرم نرم، تِکیٛازِ اَتھ منٛز چھِ اکھ حکمت اکھ، یُس تقریر سان چھِ پکان، اَتھ چھِ وَنان تکبرٕچ علامت۔ اے تُلرِ، ژٕ پٔکۍ زِ نرم نرم پٔکۍ زِ۔ پتہٕ کیٛاہ گژھکھ؟ پتہٕ آسکھ یِمن پوشن پٮ۪ٹھ یوٗر تُلان، مُختٔلِف پوشن پٮ۪ٹھ۔ سُہ یوٗر ییٚمہِ ساتہٕ ژٕ جمع آسکھ کران، تَتھ منٛز کیٛاہ چھُ مےٚ تھوٚومُت؟ تَتھ منٛز چھُ مےٚ تھوٚومُت شفاء للناس، لُکن ہٕنٛدِ خٲطرٕ شفا۔ پٔرۍتو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مگر ییٚمہِ ساتہٕ أسۍ وٕچھو، آز چھِ مولا علیہ السلامس ظٲہِرن ییٚمہِ دُنیا نِش رحلت کرُن، مگر 4.5 ؤرین کٔر مولا علیہ السلامن حکوٗمت۔ ییٚمہِ ساتہٕ أمۍ خلافت رٔٹ، أکۍ نااہلن، بغض اوسُس امیر المومنین سُنٛد، مولا علیہ السلام سٕنٛدِس خدمتس منٛز آو، یا علی، ینہٕ پٮ۪ٹھ تۄہہِ خلافت رٔٹِو، تنہٕ روٗدۍ یِم سٲنۍ یِم ماچھ خان، یِم اصل خان، یِم روٗدۍ بیکار۔ یعنی کہِ اَسہِ سا وٕچھ نہٕ تنہٕ پٮ۪ٹھ ماچھ کِہیٖنۍ۔ مولا علیہ السلام چھُ وَنان کہِ تُہۍ گٔژھِو پانے رُسوا۔ مولا علیہ السلام کیٛاہ حُکُم کران جٲری؟ ادٕ شٲہہِ کامرس کوٚرنس اللهم اللهم صل على محمد وآل محمد۔ چھُو دِوان، ناد چھُو دِوان۔ گاژھ اصل خانن دپُکھ یا صوبہِ دیٖن بادشاہن ناد چھُو اللهم صل على محمد وآل محمد۔ میون پھیرِ نَے۔ ژےٚ سۭتۍ سۭتۍ نیرنَے حُکُم میون پھیرِ۔ اللهم صل على محمد وآل محمد۔ مۄکلیو مدحُک تہِ برخاست، اکھ ترٛاوو اکھ برخاست أتی۔ مگر ییٚمہِ ساتہٕ یِمن تُلرٮ۪ن چھِ کمر ناد دِوان، کِتھ پٲٹھۍ چھِ یِوان؟ یِمن چھِ آسان نٹھ ژامٕژ، یِمن پادشاہن چھِ آسان نٹھ ژامٕژ۔ کیٛاہ چھِ عرض کران امیر المومنینس؟ تِکیٛازِ امیر المومنینس چھُ ہُمِس دیُن ہٲیِتھ کہِ یِم چھِنہٕ بیکار تنہٕ روزمٕژ کِہیٖنۍ، تُہۍ گٔژھِو رُسوا، تِکیٛازِ امامس سۭتۍ چھُ پرٛٮ۪تھ کانٛہہ ذی حیات کتھ کران۔ اگر امہِ ساتہٕ تُلُر کرے پننہِ زبٲنۍ منٛز امامس سۭتۍ کتھ، تہٕ تیٚلہِ لگے نہٕ باقیس مجمعس پتہ۔ یعنی کہِ اتس پیوٚو تُلرِ سیوٚد کرٕنۍ کتھ، یُس ہُمِس حٲسدس تہِ سمجھ آیہِ کتھ۔ کیٛاہ چھِ تُلُر کران بیان؟ دوٚپنس، یا شاہ، اسہِ چھنہٕ خطٲیی، اسہِ چھنہٕ خطٲیی۔ اللهم صل على محمد وآل محمد۔ یا شاہ، اسہِ چھنہٕ خطٲیی۔ یا شاہ، اللهم صل على محمد وآل محمد۔ یا شاہ، اسہِ شیرۍ چانہِ عہد گولشن گر، اسہِ شیرۍ چانہِ عہد اللهم صل على محمد وآل محمد۔ یا شاہ، أنۍ سۄمبرِتھ گُل گُل، أنۍ سۄمبرِتھ گُل گُل۔ چٲنۍ شیر اللهم صل على محمد وآل محمد۔ یا شاہ، آسہِ ہا گۄنہو۔ محبت نوشنو تہنٛدٮ۪ن محبت نوشنو۔ اللهم صل على محمد وآل محمد۔ رُسوا چھُ گژھان أتی، ییٚمہِ ساتہٕ یِم بادشاہ، تُلرٮ۪ن ہٕنٛدۍ بادشاہ پانہٕ چھِ زبٲنۍ کَتھ کران۔ اوس فیض بخشا، سُے شاہ لال ویوٚد۔ سُے شاہ اللهم صل على محمد وآل محمد۔ اوس فیض بخشا، سُے شاہ حاجت کُشا، مشکل کُشا حاجت کُشا۔ شربت دارے خضر تہِ تِہُنٛدُے شربت دار۔ کٔرۍتو اکھ صلوات۔ اللهم صل على محمد وآل محمد۔ مولا اوس پرٛٮ۪تھ کٲنٛسہِ بکار یِوان، مگر ییٚمہِ ساتن ٲخری شعبان ووت، مولا علیہ السلام چھُ خطبہٕ دِوان۔ اتھ خطبس منٛز چھُ ونان کہِ بہٕ چھُس یتھ رٮ۪تس گژھٕ بہٕ تۄہہِ نِش، اے لوٗکو، بہٕ گژھٕ یتھ رٮ۪تس تۄہہِ نِش جُدا۔ مگر ییٚمہِ ساتن لُکھ بوزان چھِ مولا علیہ السلام سُنٛد یہِ خطبہٕ، مولا چھُس ونان کہِ مولا، اسہِ ہٲوِن تُہۍ پنُن قٲتِل۔ مولا چھُکھ ونان کہِ اگر وٕنکیٚنس چھُ سُہ بے گۄناہ، سُہ ہٮ۪کو نہٕ وٕنکیٚنس اظہار کٔرِتھ کِہیٖنۍ۔ مگر ییٚمہِ ساتہٕ یِہوٚے 19 شب چھِ واتان، ہاے ہاے وے پیوم ون کیٛاہ۔ سُہ دَیہِ گرو خاندار بادشاہ۔ سُہ دَیہِ گرو خاندار سُہ دَیہِ گرو خاندار۔ خاندان بادشاہ۔ سُہ دایہِ گرُک خاندان۔ سُہ دایہِ گرُک۔ بوٗزُم دیُت ابنِ ملجمن دۄن دۄہن خنجرس زہرا، ترٛیٚیمہِ دۄہ عالمس کوٚرُن طوٗفان۔ سر امامتُک ژوٚٹ تٔمی کوٚر گوٚٹ مدینے۔ مگر ییٚمہِ ساتہٕ امیر المومنینس ٲس اکھ تہمت لگٲومٕژ، دپان ٲسۍ مولا علیہ السلام چھِنہٕ نماز پران، العیاذ باللہ۔ مگر کِتھ پٲٹھۍ شہادت دِوان امیر المومنین أتھۍ نمازِ پٮ۪ٹھ؟ ییٚمہِ ساتہٕ امیر المومنین اکھ سجدٕ دِوان، دوٚیمِسٕے سجدس پٮ۪ٹھ چھُس یہِ لعین کرتل، یہِ دار، یہِ خنجرٕچ دار تراوان، مگر کِتھ پٲٹھۍ وَنان صاحبِ کلام؟ ہاے ہاے چھنے میٚژِ پٮ۪ٹھ، ہاے ہاے چھنے میٚژِ ساقے کوثر، ساقے بیٚیہِ کیٛاہ کوٚر أمۍ؟ ہاے ہاے حسنینن، ہاے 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 ساقی کوثر پیو پتھر، أنِس شربت۔ أچھ مُژٲرِتھ زاپھ منٛز گۄڈٕ چیوٚن ابنِ ملجم ستم گار۔ تہٕ کیٛاہ أمِس آسہِ میانہِ مرنٕچ وحشتا جگرس تلخی سٮ۪ٹھاہ، یُتھ نہٕ مےٚ برونٛہہ گژھِ مارے۔ مگر جناب زینب کبریٰ ییٚمہِ ساتہٕ یِم صدا بوزان پننِس باب سٕنٛدۍ، کیٛاہ چھِ کران؟ ہاے ہاے باب ماران ہاے ہاے باب ماران۔ درٛایہِ الوے۔